أمِس کیٛاہ یی یٔڈ؟ تَوَے۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين. والصلاة والسلام على خير خلقه محمد وآله الطيبين الطاهرين المعصومين المظلومين. ولعنة الله على الأعداء أجمعين. أما بعد، قال رسول الله صلى الله عليه وآله وسلم: من مات ولم يعرف إمام زمانه مات ميتة جاهلية. بر محمد و آل محمد صلوات. صاحبِ صدر، اساتذہ کرام، پیارے بچو اور بچیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کُن چھُ لاکھ لاکھ شُکُر، ییٚمۍ اللہ تعالیٰ ہن توفیٖق دیُت یَتھ بابرکت مجلِس منٛز۔ تۄہہِ چھو پتہ کہِ آز چھُ ولادتِ باسعادت سٲنِس وقتہٕ کِس امام، امام زمان علیہ السلام والسلام۔ صلوات۔ أسۍ چھِ مبارکبٲدی پیش کران رہبرِ معظم آیت اللہ خامنہ ای مدد اللہ علیہ سٕنٛدِس حضوٗرس منٛز، آیت اللہ سیستانی صٲبنِس حضوٗرس منٛز، کیازِ کہِ تِم چھِ نٲیِب اَسہِ تٔمِس امام سٕنٛدۍ۔ واریاہ خۄش قسمت چھِ أسۍ تَتھ دورس منٛز گُزران، کیازِ مےٚ چھُ تران فِکرِ بعد از ائمہ معصومین علیہ السلام والسلام، تَتہِ پٮ۪ٹھٕ امام خمینی رحمۃ اللہ علیہ تام یُس زن زمانہٕ اوس، تَتھ زمانس منٛز ٲس نہٕ ییٖژ ولایتٕچ پہچان کینٛہہ، ییٖژاہ رہبر سٕنٛز پہچان کینٛہہ، ییٖژاہ اَسہِ گٔیہِ امام خمینی رحمۃ اللہ پٮ۪ٹھٕ رہبرِ معظمس تام۔ یہِ چھِ أسۍ خۄش قسمت، مولائے کائنات حضرت علی علیہ السلام والسلام سٕنٛدۍ پیروکار، فالوور، مانن وٲلۍ، کہِ یہِ موقعہٕ چھُنہٕ کٲنٛسہِ قومس وُنیُک تام آمُت، یُس زن وُنکٮ۪ن تمام دُنیاہس منٛز چھِ ولایت علی ابن ابی طالب علیہ السلام والسلام سٕنٛز پرٛٮ۪تھ جایہِ پرچار گژھان۔ خاص کر سنی علماء چھِ زیادٕ فیس بُکن پٮ۪ٹھ، دُنیاہس منٛز چھُ وُنکٮ۪ن پرچار گژھان اَمیُک۔ صرف ببرکتِ رہبرِ معظم آیت اللہ خامنہ ای مدد اللہ علیہ پننہِ سلامتی خٲطرٕ، تٔمۍ سٕنٛدِ سلامتی خٲطرٕ بآوازِ بلند اکھ صلوات۔ أسۍ چھِ مبارکبٲدی پیش کران یِمن استادِ محترمن اور ییٚمہِ محلہٕ کٮ۪ن یِمن مومنن یا یِم دول بران چھِ، چاہے یِم یتھ علاقس منٛز یِمن بچن امام بارٕ پروڈیوس کران، جاے دِوان، ٹاٹھ دِوان، یہِ چھنہٕ لۄکٕٹ کتھ کینٛہہ۔ کہِ امیُک اجر دی یِمن پانے پگاہ جناب فاطمہ زہرا سلام۔ کہِ بہٕ چھُس یِمن مبارکبٲدی پیش کران، یتھ دورس منٛز تہِ چھا دول بران سانٮ۪ن بچن ولایت علی ابن ابی طالب علیہ السلام۔ خاص کر استاد محترم کۭژاہ محنت چھِ کران، یِمن چھِ کینٛہہ درہم میلان، کینٛہہ پونٛسہٕ میلان۔ حالانکہ اگر أسۍ وٕچھو، أکِس استادس کوٗتاہ عزت گژھِ میلُن، خاص کر یُس دیٖن اسلام آسہِ پرناوان۔ تَتھ چھُنہٕ شُمارٕے کینٛہہ، یہِ چھُ پانہٕ فرمومُت امام جعفر صادق علیہ السلام صٲبس۔ اگر سۄن بَرَکھ ہلمس منٛز، پتہٕ کَرس پیش، سُہ چھُنہٕ کِہیٖنۍ تَتھ تَل، اگر اکھ حرف کانٛہہ پرناوِ۔ بیٚیہِ چھُ لیکھِتھ، "من علمنی حرفا فقد صیرنی عبدا"۔ اگر اکھ حرف کانٛہہ پرناوِ، مگر پانہٕ آسہِ باعمل، اتھ چھُ شرط باعمل۔ تکبر وول گژھِ نہٕ آسُن کینٛہہ، حسد وول گژھِ نہٕ آسُن کینٛہہ، مگر ضد وول گژھِ نہٕ آسُن کینٛہہ۔ استاد گوٚو سُہ یُس خلوص وول آسہِ۔ اگر تٔمۍ سٕنٛدٮ۪ن پاین تل، یہِ چھُس بہٕ عرض کران، تۄہہِ بچن چھُس بہٕ بار بار عرض کران کہِ ییٚلہِ بچہِ ٲسِو پکان، تۄہہِ تہٕ عام بچس گژھِ فرق آسٕنۍ۔ کیٛاہ فرق گژھِ آسٕنۍ؟ ییٚلہِ تُہۍ بچہِ پٔکِو نا، تُہُنٛد گژھِ سلام کرٕنۍ، اورٕ گژھِ نہٕ یِنۍ سلام کرنہٕ کینٛہہ۔ اگر تۄہہِ منٛز یہِ تبدیلی آیہِ، اَسہِ ترِ پانے فِکرِ۔ ییٚلہِ اِنسان چھُ پکان، کانٛہہ مومِن چھُ پکان وَتہِ، کانٛہہ بچہِ یا بٔچی چھِ سلام کران۔ بٔچی کرِ سلام، چھِ صیغہ جمعس منٛز کرٕنۍ، السلام علیکم۔ یا سلام علیکم۔ ییٚمہِ ساتہٕ یہِ کٔرِو تُہۍ، سلام کرٕنۍ چھِ مستحب، جواب دیُن چھُ وٲجِب۔ جواب دیُن چھُ وٲجِب۔ فرماوان رحمت للعالمین صلی اللہ علیہ وآلہ وسلم، اگر کانٛہہ 10 نفرن سلام کرِ دۄہس، 10 نفرن، مطلب، اتھ چھِنہٕ لگان رۄپیہِ کینٛہہ، اتھ چھِنہٕ محنت لگان کینٛہہ۔ تربیت ییٚمہِ ساتہٕ استاد سٕنٛز صحیح آسہِ، تہٕ مٲلِس ماجہِ ہٕنٛز تربیت تہِ صحیح آسہِ، گۄڈٕ چھُ مول موج۔ یُتھُے یہِ پکہِ وتہِ، یہِ کرِ سلام علیکم یا السلام علیکم۔ سلام کرٕنۍ چھِ مستحب، جواب دیُن چھُ وٲجِب۔ اگر 10 نفرن کانٛہہ سلام کرِ دۄہس، یورٕ کرِ السلام علیکم یا سلام علیکم، فرمان رحمت للعالمین صلی اللہ علیہ وآلہ وسلم، زن ہیوٚتُن اکھ غلام مٔلۍ، پتہٕ کوٚرُن در راہِ خدا آزاد، یی ثواب چھُس خداوندِ کریم عطا کران۔ بہٕ چھُس ماجن بیٚنٮ۪ن گُزٲرِش کران کہِ ییٚمہِ ساتہٕ صُبحٲے بچہِ شۄنٛگِتھ آسہِ، کیازِ یہِ چھُ ضروٗری، بچہِ گژھِ نیٚدرِ تُلُن آفتاب کھسنہٕ برونٛہہ۔ یہِ گژھِ عادت بناوُن۔ مکتبُک مقصد چھُ یی۔ یا گرس منٛز موج آسہِ دیندار، سُہ گرٕ آسہِ دیندار سورُے۔ اگر کانٛہہ موج پانہٕ وۄتھِ آفتاب کھسنہٕ پتہٕ، تہٕ یہِ کوٗر وۄتھِ تَمہِ پتہٕ۔ مگر بہٕ چھُس یِمن کورٮ۪ن گُزٲرِش کران، کیازِ اکھ کوٗر چھِ اکھ خاندان، اکُے خاندان نہٕ کینٛہہ، بلکہِ اکھ محلہٕ، اکھ علاقہٕ۔ کیازِ ییٚلہِ أمۍ سٕنٛدِس گرس منٛز تربیت بچن مِلہِ، تہٕ تیٚلہِ چھِ یِم مانوکھ أسۍ، یِم ہسا کنیزِ فاطمہ زہرا سلام اللہ۔ کیازِ أسۍ چھِ حدیث کِتاب پران اکثر مجلسن منٛز، أسۍ چھِ ختم شریف پران واریاہ، پتہٕ چھِ أسۍ پران حدیث کِتاب، مگر حدیث کِتاب ترجمہٕ گژھِ پرُن۔ تتھ چھُ لیکھِتھ، ییٚلہِ ژادرِ تل چھُ رحمت للعالمین صلی اللہ علیہ وسلم تشریف فرما، مگر گژھان چھُ پننہِ کورِ ہُنٛد گرٕ جناب فاطمہ زہرا سلام اللہ۔ پتہٕ چھُ یِوان امام حسن مجتبیٰ، گۄڈٕ چھُ کران پننہِ بیٚنہِ سلام، مگر سُہ چھُ تیٚلہِ کران سلام، ییٚلہِ جناب زہرا تٔمِس تربیت ٲس دِژمٕژ۔ سلام کران، اَمہِ پتہٕ کران موج تہِ یورٕ واپس سلام۔ اَسہِ گژھِ ہتک۔ پتہٕ یِوان امام حسین علیہ الصلوۃ والسلام، بیٚیہِ سلام، مےٚ چھِ بۄے یِوان لبنہٕ پننِس جدس رحمت للعالمین صلی اللہ علیہ وآلہ وسلم۔ پتہٕ دپان چھُ، سُہ چھُ ہُہ ژادرِ تل کران سلام، السلام علیک یا جدہ، السلام علیک یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سُہ کران یورٕ واپس سلام، بُڈِ بب کران سلام۔ اَسہِ منٛز چھا کانٛہہ بُڈِ ببا پننِس بچس کرِ یورٕ سلام یا اورٕ کرِ جواب سلام؟ مطلب چھُ یِمے چیٖز ہاوان۔ مطلب چھِنہٕ یِم چیٖز ہاوان، مطلب أسۍ کرو بٔڑۍ بٔڑۍ تقریٖر، تَمہِ سۭتۍ گژھِ نہٕ کینٛہہ۔ عملی طور، پریکٹیکلی طور، ییٚلہِ پریکٹیکلی طور اِنسان اَتھ پٮ۪ٹھ عمل کرِ، یا گرس منٛز تُہۍ وٕچھِو یہِ تربیت آسہِ، تَوے چھِ پتہٕ آسان ژادرِ تل، سُہ چھُنہٕ مےٚ بیان تۄہہِ کرُن کینٛہہ۔ مگر تربیت کیٛاہ چھِ؟ یہِ چھُ علامہ مجلسی علیہ رحمہ، سُہ چھُ لۄکُٹ ساروی کھۄتہٕ، ییٚمۍ زَن مُجتہد بنیومُت چھُ۔ سُہ درٛاو بچہٕ تھٔنہِ منٛز نٮ۪ماز پرناونہِ۔ نٮ۪ماز ٲس باجماعت گژھان، مگر بچہٕ اوس أمِس لۄکُٹ۔ یہِ کتھ چھِ مےٚ تۄہہِ تام واتناوٕنۍ، کیٛازِ؟ وۄنۍ اللہ تعالیٰ تھٲیِن سلامت تِمن بچن تہٕ تِمن بچین، کہِ یِم چھِ سٲنِس وقتہٕ کِس امام سٕنٛز سوانح تہِ ونان، سٲری کینٛہہ ونان۔ تہٕ سۄ چھَنہٕ مےٚ وَنٕنۍ تۄہہِ برونٛہہ کَنہِ کینٛہہ۔ ییٚمہِ ساتہٕ علامہ مجلسی علیہ رحمہ نٮ۪ماز گٔنٛڈٕکھ، أمِس اوس بچہٕ لۄکُٹ، تھٔنہِ منٛز اوس۔ أمۍ بچن لوگ گرِ نیاے، نہ حظ بہٕ تہِ گژھٕ۔ أمۍ تھوٚو بچہٕ پتھر، ییٚلہِ بچہٕ پتھر تھووُن، اَتٮ۪تھ اوس مشنہِ وول یُس ترٛیش چھُ دِوان، أمۍ ٲس تھٲومٕژ مشک، أمۍ تہِ لٲج نٮ۪ماز۔ مگر بچہٕ گوٚو کھۄکھٕج کران کران، أمۍ کوٚر کیٛاہ تام، أمۍ کوٚر زد اَتھ مشکہِ۔ مشکہِ منٛز درٛاو آب نٮ۪بر۔ ییٚلہِ آب سورُے نٮ۪بر درٛاو، اَمہِ پتہٕ ییٚلہِ نٮ۪ماز مۄکلٲو پٔرِتھ، چوٗنٛکہِ ماموٗمن پزِ امامس عزت کرُن، مگر تٔمِس امامس یُس نہٕ تفرقہٕ آسہِ پھٔہلاوان کینٛہہ، یُس نہٕ فتنہٕ تہٕ فساد آسہِ پھٔہلاوان کینٛہہ۔ کیٛازِ علماء چھِ دۄیہِ قٕسمٕکۍ، اکھ گوٚو علماء ربانی، بیٛاکھ گوٚو علماء سوء۔ اگر کانٛہہ شخص پرست عٲلم آسہِ، سُہ چھُنہٕ دیٖن اسلامس منٛز مُجرا یِوان کینٛہہ، کیٛازِ یُس فتنہٕ بنایہِ۔ اگر کانٛہہ اصلاح کرِ، نزدیٖک انہِ، تس چھُ عٲلمِ باعمل ونان۔ أمۍ ییٚلہِ بچہِ اَتٮ۪تھ وٕچھُن، مگر یِمو کوٚر أمِس عزت ساروٕے۔ ییٚلہِ عزت کوٚرہس، اَمہِ پتہٕ کوٚر أمۍ بچہِ، مگر یہِ چھُ فِکرِ منٛز۔ دوٚپُن، ییٚمۍ بچن کیٛازِ کوٚر زد یتھ مشکہِ؟ کیٛازِ تُہۍ وٕچھِو، أتی چھُ مقصد چھُ ییٚمہِ تعلیٖمی کانفرنسہِ ہُنٛد وقتہٕ کِس امام سُنٛد، مےٚ ووٚن نا گۄڈے، یُس مےٚ حدیث تۄہہِ برونٛہہ کَنہِ کوٚر، ییٖتِس کالس نہٕ معرفت امام سٕنٛز آسہِ، ییٚمِس من مات ولم یعرف امام زمانی، امام سٕنٛز معرفت، عملی طور یہِ تٔمۍ ہیوٚو، تَتھ پٮ۪ٹھ عمل کرٕنۍ۔ اگر نہٕ تَتھ پٮ۪ٹھ آسہِ پکان تہِ، آسہِ زانان کینٛہہ، زندگی آسہِ گُزاران، اگر مَرِ، سُہ لَگہِ، سُہ مَرِ جہالتُک موت۔ جہالتُک موت گوٚو یُس زَن رسول اللہ صلی اللہ علیہ وسلم برونٛہہ اوس، جٲہِلَن دۄہ۔ ییٚمہِ ساتہٕ أمۍ بَچہٕ تُل کھۄنہِ، یہِ ووت گَرٕ، مگر گَرِ رٔٹ أمۍ گۄڈٕنٮ۪تھ پَنٕنۍ آشِنۍ۔ آشِنۍ مطلب گوٚو زوجہ محترمہ، یۄس زَن أمِس پَنٕنۍ آشِنۍ ٲس۔ أمۍ، کیٛازِ یُس مرد یی گَرَس منٛز کَرِ تحقیٖق، سُہ گَرٕ آسہِ چمکان۔ أمۍ ووٚن أمِس، دوٚپنَس، مےٚ دِژ نظر پننہِ زندگی منٛز، مےٚ چھُنہٕ حرامُک لوٚگمُت تہِ کھیوٚمُت کینٛہہ، غلطی چھِ نہٕ گٔمٕژ کینٛہہ، مگر مےٚ وَن، ژےٚ منٛز ما کینٛہہ خٲمی؟ کیٛازِ یہِ چھُ تحقیٖق کران، ییٚمۍ بچن کیٛازِ کوٚر زیادٕ یہِ مشق؟ تہٕ أمۍ ووٚننَس، دوٚپنَس، نہ، مےٚ چھَنہٕ غلطی، مگر دوٚپنَس، اَکھ چیٖز چھُ مےٚ باسان۔ دوٚپنَس، کیٛاہ؟ ییٚلہِ ماجٮ۪ن بیٚنٮ۪ن بچہِ چھُ آسان شِکمَس منٛز، أمِس چھِ آسان تڑپ، یہِ چھےٚ گاہے وَنان بچن کٲن، گاہے وَنان بچن آنچار، گاہے وَنان بچن کانٛہہ نتہٕ کانٛہہ چیٖز۔ أمِس چھِ أنٛدرٕ آسان کیوٗراسٹی۔ أمِس گژھِ نہٕ روب کرُن کینٛہہ۔ عام طور وٕچھ مےٚ روب کران یِمن ماجٮ۪ن بیٚنٮ۪ن۔ یِمن گژھِ نہٕ روب کرُن۔ یِمن چھِ بچہِ أنٛدرٕ کیوٗراسٹی کران۔ مگر أسۍ چھِ تڑپ أمِس کران، نہ بہٕ کھٮ۪مہٕ ہا آنچار۔ بیٚیہِ کمٕے کینٛہہ۔ یُتھُے أمۍ کٔر کٲم، دوٚپنَس، بہٕ حظ وَنَے اَکھ کَتھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، میٛانہِ شوہرِ نامدار کَتھ کِتھ کٔنۍ چھےٚ کران؟ ادبہٕ سان، اخلاق سان، کردار سان۔ تہٕ ییٚلہِ ووٚننس، دوٚپنس، مےٚ چھُ باسان اکھ چیٖز گژھِ، بہٕ گٔیَس ہمسایہِ سُنٛد گرٕ۔ دوٚپنس، پتہٕ؟ دوٚپنس، تَتہِ ٲس تِمن دٲن کُج۔ تَتھ دٲن کُج ٲسۍ دٲن، تِم ٲسۍ پَپیمٕتۍ۔ کیٛازِ مےٚ ہسا کٔر دِلن وۄٹھ۔ مےٚ دوٚپ، بہٕ کھٮ۪مہٕ ہا دٲن۔ مگر یُتھُے مےٚ دِلن، مےٚ دوٚپ، نہ، مےٚ چھُنہٕ اجازت أمِس گرٕ وٲلۍ سُنٛد کینٛہہ۔ أمۍ کیٛاہ کٔر کٲم؟ دوٚپُن، مےٚ کٔڑ یہِ، تیٚلہِ ٲسۍ قصاب یِوان۔ تیٚلہِ ٲسۍ پَتہٕ کَڑان تَتھ سٕژنہِ اَکھ آسان۔ دوٚپُن، مےٚ کٔڑ اَمہِ قصاب منٛزٕ سٕژن۔ مُمکِن چھُ تَمہِ ساتہٕ آسہِ ہے قصاب نہ آسہِ ہے، مےٚ ہسا کٔڑ سٕژن۔ دوٚپنَس، پَتہٕ؟ دوٚپنَس، مےٚ ییٖژ بَڑے مےٚ کیوٗراسٹی أنٛدرٕ، مےٚ دوٚپ، نہ، بہٕ ژَٹہٕ نہٕ دٲن کینٛہہ۔ وۄنۍ چھُ بہتر اَتھ دٲنَس کَرٕ بہٕ زَدَے یوت۔ أمِس سٕژنہِ سۭتۍ کوٚرُم زَد، دوٚپنَس، بَس، مےٚ لوٚگ ژےٚ کوٚرُتھ اَتٮ۪تھ اَتھ زَد، أمۍ کوٚر یَتھ مَشقہِ ییٚتٮ۪تھ زَد۔ تربیت کتٮ۪تھ میٖج؟ اگر بچہِ آسہِ، تۄہہِ چھو پتہ، تۄہہِ چھو پتہ، شیخ مفید علیہ رحمہ، شیخ مفید علیہ رحمہ چھُ گرِ سید۔ کیازِ قرآن چھُ ونان، "ان اکرمکم عند اللہ اتقاکم۔" قرآنس منٛز چھنہٕ ذات پات کِہیٖنۍ۔ قرآنس منٛز چھُ خدا ونان، خداے سُنٛد رسول، اَسہِ چھُ سُے اعلیٰ، اعلیٰ چھُ سُے یُس تقویٰ تہٕ پرہیزگار وول آسہِ۔ شیخ مفید علیہ رحمہ چھُ درس پرناوان۔ ییٚلہِ درس چھُ پرناوان، یہِ چھُ خوابس منٛز وٕچھان جناب فاطمہ زہرا السلام۔ جناب زہرا ییٚلہِ خوابس منٛز چھُ وٕچھان، یہِ کیٛاہ وٕچھان؟ جناب زہرا، امام حسن تہٕ امام حسین علیہ السلام۔ یہِ ونان شیخ مفید علیہ رحمس، شیخ مفید علیہ رحمہ، یہِ میٲنۍ زٕ بچہِ پرناوان۔ یہِ کٔرۍزیو تُہۍ خیال، کجا امام حسن، کجا امام حسین علیہ السلام، کجا جناب فاطمہ زہرا السلام۔ شیخ مفید علیہ رحمہ چھُ پریشان گژھان، دپان، نہ، میٲنۍ زٕ فرزند پرناوُن۔ چھُ ونان أمِس، یِم زٕ میٲنۍ فرزند۔ یہِ گوٚو خوابس منٛز، یہِ چھُ صبح تیٚلہِ درٛاو، أمۍ کوٚر سکوٗل بنٛد۔ دوٚپُن، مےٚ چھےٚ کتہِ غلطی گٔمٕژ، کجا جناب فاطمہ زہرا السلام، کجا امام حسن تہٕ کجا امام حسین، بہٕ چھُس نہٕ تیوٗت خواب تہِ۔ مگر وۄنۍ چھُ کینٛژس ٹایمس أمۍ سکوٗل تہِ بنٛد کوٚرمُت۔ اکھ دۄہ بنیو، دروازٕ تل آیہِ لیڈیز اکھ، یہِ ٲس باب برقعہٕ۔ أمِس اوس دٔچھنہِ اَندٕ اکھ بچہِ، کھوورِ اَندٕ اوسُس بیٛاکھ بچہِ۔ أمۍ کٔر سلام، دوٚپنس، شیخ مفید علیہ رحمہ، مےٚ ہسا چھُم عرض۔ دوٚپنس، کیٛاہ؟ دوٚپنس، یِم میٲنۍ زٕ بچہِ پرناوان۔ یہِ کُس اوس؟ یہِ ٲس مادرِ مہربان سید رضی تہٕ سید مرتضیٰ سٕنٛز۔ وۄستاد کُس اوس؟ غیر سید۔ ناو کیٛاہ اوسُس؟ شیخ مفید علیہ رحمہ۔ سفٲرِش کۄس چھےٚ کران؟ جناب فاطمہ سلام اللہ علیہا۔ ییٚلہِ اَتہِ دوٚپُکھ سبحان اللہ، دوٚپنس، یہِ ٲسمٕژ کران جناب فاطمہ زہرا سفٲرِش۔ کٔمِس؟ شیخ مفید علیہ رحمس نِش سید رضی تہٕ سید مرتضیٰ پرناوُن درس پننِس سکوٗلس منٛز۔ یہِ گوٚو سُہ سید رضی تہٕ سید مرتضیٰ، ییٚمۍ زن نہج البلاغہ کمپیل کوٚر، ییٚمۍ زن نہج البلاغہ جمع کوٚر۔ بآوازِ بلند اکھ صلوات۔ مےٚ کوٚر اَکہِ لَٹہِ تہِ عرض ییٚتہِ، مطلب، مےٚ کوٚر عرض، أکِس شخصس اوس نہٕ اولاد کِہیٖنۍ، اولاد اوسُس نہٕ کِہیٖنۍ۔ اللہ تعالیٰ تھٲوِنو اولادِ صالح بحال۔ یِمن اولاد، تِمن کٔرِن اولادِ صالح عطا۔ امام جعفر صادق علیہ السلام نِش گوٚو شخص، عرض کوٚرُس، یا امام، مےٚ کوٚر پروردگارس سۭتۍ دعا، پروردگارا، اگر مےٚ ژٕ اولاد سوزکھ، یۄس گۄڈٕنِچ دِژ سُہ کرِ، سۄ کھٮ۪مہٕ بہٕ۔ یُس اولاد مےٚ ژٕ سوزکھ، ییٚمہِ ساتہٕ ژٕ گۄڈٕنِچ دِژ کرِ، سۄ دِژ کھٮ۪مہٕ بہٕ۔ اللہ تعالیٰ کوٚر میون دعا قبوٗل۔ اللہ تعالیٰ ییٚلہِ دُعا کوٚر قبوٗل، اللہ تعالیٰ سوٗز اولاد۔ مگر یُتھُے حظ أمۍ دِتھ کٔر أمۍ بچن، مگر بہٕ حظ چھُس تُلان اَتھَس منٛز، ہٮ۪کان تُلُن، مگر مےٚ چھِ باسان وومِٹنگ۔ وومِٹنگ گوٚو اُلٹی یِوان، مےٚ چھُنہٕ من پَژان، بیٚیہِ چھُس تُلان بیٚیہِ۔ مےٚ نہ حظ ہیوٚک نہٕ کینٛہہ، تہٕ یہِ گوٚو در خدمتِ امام جعفری صادق۔ یُس زَن سون مذہب دار امام چھُ امام جعفری۔ ییٚمۍ زَن فرموو، "لیس یتیما قد مات والدہ، ان الیتیم یتیم الا بالولادہ۔" یتیٖم گوٚو نہٕ سُہ یَس مول موج مَرِ، نہ، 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 یتیٖم گوٚو سُہ ییٚمِس علم تہٕ ادب آسہِ نہٕ، سُہ گوٚو اکھ یتیٖم۔ دوٚپنَس امام جعفری صادق علیہ السلام، گژھ، بے طہارت کھےٚ کانٛہہ چیٖز، برابر گوٚو سُے نجاست یُس زَن أمۍ بچس سۭتۍ یِیہِ۔ یتھ گرس منٛز باوضوٗ آسہِ موج بیٚیہِ، تتھ گرس منٛز چھُ جناب زہرا سلام علیہ نازل رحمت کران۔ یتھ گرس منٛز تلاوتِ قرآن مجید صُبحٲے گژھِ، بہٕ چھُس تِمن بچین تہٕ بچن گُزٲرِش کران، اتھ متعلق کران گُزٲرِش، تیٚلہِ أنِو تُہۍ تبدیٖلی یتھ قومس۔ ییٚلہِ صُبحٲے ؤتھِتھ سٲنۍ کوٗر رَٹہِ کھۄنہِ منٛز قرآن، سۄ پٔرِن ژورے آیہِ، سۄ پٔرِن پانٛژے آیہِ، سۄ پٔرِن شیٚے آیہِ۔ فرمان امام جعفری صادق علیہ السلام، یتھ گرس منٛز تلاوتِ قرآن مجید گژھِ، اکھ گژھِ نہٕ سُہ نارٕ بُجۍ زانٛہہ، نہ گژھِ سُہ زلزل بُجۍ زانٛہہ، نہ گژھِ آفتس منٛز انوالو زانٛہہ۔ بیٚیہِ ییٚمہِ ساتہٕ یہِ گرس منٛز تلاوت چھِ کران، سٔتمِس آسمانس پٮ۪ٹھ چھُ یہِ گرٕ چمکان، تِتھ کٔنۍ 14مہِ زوٗنہِ پٲٹھۍ، تِتھ کٔنۍ چھُ چمکان آسان۔ اَتہِ چھِ تلاوتِ قرآن مجید گژھان، عرض پروردگارا یہِ کُس؟ دوٚپنَس، فلٲنۍ گرس منٛز چھِ اکھ کوٗر مومنہ، اَتھ گرس منٛز چھِ تلاوتِ قرآن مجید گژھان، تَوَے چھِ سٔتمِس آسمانس۔ بچن چھُ واریاہ پروگرام، بہٕ چھُس واریاہ ایپرِشیٹ کران یِمن کورٮ۪ن، یِمو زن ییٚتہِ حوصلہٕ دیُت کٔمِس؟ ییٚمِس کورِ۔ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ۔ ہر کٲنٛسہِ بچس گژھِ حوصلہٕ افزٲیی کرٕنۍ۔ اکھ وقت اوسوٕ کہِ ییٚتہِ ٲسِو نہٕ دِوان تھوٚدُے کٲنٛسہِ وۄتھُن۔ اکھ وقت اوسوٕ، بہٕ چھُس ونان، ییٚلہِ بہٕ چھُس تِمن وۄستادن تہِ گُزٲرِش کران، ییٚمہِ سۭتۍ أمِس بچس منٛز ٹیلنٹ یا کورِ منٛز ٹیلنٹ آسہِ، أمِس گژھِ پروگرام تھاوُن، أمِس گژھِ موقعہٕ دیُن۔ اگر نہٕ دِیَس، پگاہ رَٹٮ۪س جناب فاطمہ زہرا سلام۔ اَتہِ چھُنہٕ غریٖب، أمیٖر وغیرہ، اَتہِ چھُنہٕ یہِ کینٛہہ۔ ییٚمِس کوٗر یۄس تہِ، تۄہہِ چھو پتہ، سانہِ گامٕچ اکھ کوٗر چھِ ایرانس منٛز پران۔ واریاہ أکِس غریٖب سٕنٛز کوٗر چھِ اَسہِ سانٮ۪ن نظرن منٛز۔ مگر کتہِ تام گوٚو دُعا قبوٗل جناب فاطمہ زہرا سٕنٛدِ بارگاہہِ منٛز، وٕنکٮ۪ن چھےٚ کتھ منٛز۔ مگر پیداوار کمیُک چھُ؟ ییٚمے مکتبُک۔ یتھ مکتبس یوٗتاہ لول بٔرِو نا، تیوٗتاہ چھُ جناب زہرا تتھ گرس لول۔ بہٕ چھُس تَوَے وَنان، یُس یِمو حوصلہٕ لوو ییٚتہِ، لۄکٕٹ کتھ کٔر مےٚ أمِس کورِ، کوٚر مےٚ سوال۔ مےٚ چھَنہٕ پتہ کٕہٕنٛز کورِ چھےٚ تہٕ اللہ تعالیٰ تھٲینَس دیٖن دُنیا تۄہہِ سان آباد۔ أمۍ کیٛاہ کوٚر؟ أمِس کورِ کوٚر مےٚ سوال۔ مےٚ وٕچھ غسل دِوان، غسل دِوان۔ مےٚ چھِ واریاہ غسل دِوان، غسل مطلب مرنہٕ وِزِ چھُ غسل دیُن، چاہے مرد آسہِ یا زٔنۍ آسہِ۔ زَنہِ گژھِ زٔنۍ دِنۍ غسل، مردس گژھِ۔ مگر بہٕ چھُس عرض کران، غسل چھُ ترٛےٚ۔ مطلب ییٚمہِ ساتہٕ پاک کرون وول اِنسان، اَمہِ پتہٕ کٔژ غسل چھُ؟ چھےٚ نا ترٛےٚ دِنۍ؟ یِم چھِ وٲجِب، چھِ حظ کِنہٕ نہٕ؟ اکھ گوٚو آبِ سِدر، چھِ حظ ٹھیٖک؟ بیٛاکھ کیٛاہ گوٚو؟ آبِ کافوٗر۔ بیٛاکھ کیٛاہ گوٚو؟ آبِ خالص۔ ییٚمہِ ساتہٕ أمِس أسۍ نیت کرو، یِتھ کٔنۍ یِمو کٔر، اَمہِ پتہٕ روزِ مےٚ برابر تِتھَے کٔنۍ چھُ غسل کرُن، یِتھ کٔنۍ غسلِ جنابت چھِ أسۍ کران۔ غسلِ جنابت کِتھ کٔنۍ چھِ أسۍ کران، تِتھَے کٔنۍ چھُ کرُن۔ ییٚمہِ ساتہٕ یِمو دیُت، مےٚ چھُ یُتُے یوت وَنُن، ییٚمہِ ساتہٕ أمۍ غسلِ آبِ سِدرُک دیُت، گۄڈٕنٮ۪تھ کُس چھُ دیُن؟ آبِ سِدرِ سۭتۍ۔ تَمہِ پتہٕ چھُ اَتھٕ پُٹھراوُن۔ مےٚ وٕچھ کینٛہہ مرد تہِ نہٕ اَتھٕ پُٹھراوان کِہیٖنۍ۔ اگر أمۍ اَتھٕ پُٹھرٲو نہٕ کینٛہہ، أمۍ دیُت أمِس دوٚیِم غسل، غسل چھُ بٲطِل۔ غسل چھُنہٕ صحیح۔ آبِ سِدر ییٚلہِ مۄکلو أمۍ غسل دِتھ، اَمہِ پتہٕ چھُس اَتھٕ پُٹھراوُن۔ اَمہِ پتہٕ ییٚلہِ آبِ کافوٗر سۭتۍ دیُتُن غسل، اَمہِ پتہٕ تہِ چھُس اَتھٕ، اَمہِ پتہٕ چھُ آبِ خٲلصہٕ سۭتۍ، تۄہہِ چھو پتہٕے۔ یہِ تہِ چھُ گژھان پاک، مٔرِتھ تہِ چھُ گژھان۔ یہِ تھٲیزیو میٛانہِ کتھ یاد، یہِ چھِ واریاہ بہتریٖن، مےٚ آو یہِ زبردست۔ کیٛازِ اگر یِہِنٛدۍ مٲلۍ آسَن نا تھوٚد، خبر ییٚتہِ آسنا تِہِنٛدۍ مٲلۍ نہ آسنا، تِم آسَن خبر کتھ جایہِ دربارس بِہِتھ، أسۍ گژھو نہٕ توتہِ یِمن بچن کرو حوصلہٕ افزٲیی۔ توے چھِ عرض ٲخری کلام کران۔ مےٚ چھِ یِژٕے یٲژ گُزٲرِش۔ میون اُستاد چھُ زبردست محنت کران۔ اگر کُنہِ جایہِ، کُنہِ ساتہٕ کانٛہہ چیٖز آسہِ باسان، یِمن اُستادن ٲسۍزیو عزت کران۔ کیٛازِ یوٗتاہ اُستادس، بہتریٖن اُستادس لول بٔرِو، تیوٗتاہ چھُ بچس سُہ لول۔ یہِ گژھِ ہمیشہِ تھاوُن یاد۔ بیٚیہِ چھِ سٲنِس گامس منٛز راتھ سِلیکٹ گٔمٕتۍ کینٛہہ بچہِ۔ اللہ تعالیٰ تھٲیِن تِمن تہِ سلامت۔ بیٚیہِ چھُ مےٚ تمامن گُزٲرِش کران، وۄنۍ گٔژھِو دُنیٲیی پلس دیٖنی تعلیٖم منٛز تہِ، دیٖنی تہِ تہٕ دُنیٲیی تعلیٖم۔ یہِ چھُنہٕ وۄنۍ صرف گژھُن آرمی منٛزٕے یوت، پُلیٖسٕے منٛزٕے یوت کینٛہہ۔ بہٕ چھُس برابر کران تِمن جوانن تہِ، یِم زیادٕ بینکس منٛز یا باقٕے ڈپارٹمنٹ منٛز سِلیکٹ گٔے۔ تِکیٛازِ کہِ حوصلہٕ افزٲیی اور تِمن گرن ہٕنٛز، یتھ گرس منٛز نہٕ آسہِ پوٚرمُت لیوٚکھمُتُے اوس کانٛہہ۔ تِمو گرو منٛز درٛاے راتھ تِم بچہِ یِمن سِلیکٹ گٔے۔ انشاءاللہ اگر سانیو مالیو پوٚرمُت آسہِ ہے تَمہِ ساتہٕ دُنیٲوی تعلیٖم، تِہِنٛدۍ مٲلۍ آسہٕ ہن گورنمنٹ ایمپلاے یا کینٛہہ، تِہِنٛدٮ۪ن وِجن آسہِ ہے واریاہ برٛاڈ۔ وۄنۍ وٕچھِو تُہۍ، ییٚتہِ کوٚت چھُ وۄنۍ کمپٹِشن، وۄنۍ چھُ فیس بُکس پٮ۪ٹھ۔ بیٚیہِ چھُم عرض، فیس بُک یُس چھُنہ آسان، فیس بُکس پٮ۪ٹھ چھُ دُنیہکِس کوٗنس کوٗنس تام واتان یہِ میسیج۔ یُس تۄہہِ وٕنکیٚن یہِ ڈِسپٕلِن ییٚتہِ چھُ، بہٕ چھُس گُزٲرِش کران، ساروی کھۄتہٕ بہتریٖن چھُ ڈِسپٕلِن تہٕ ادب۔ اگر کانٛہہ اِنسان اورٕ یی، بیٚیہِ ییٚمہِ ساتہٕ مجلِس منٛز ٲسِو گژھان، باوضوٗ ٲسِو گژھان، امام خمینی رحمتہ اللہ علیہ، آیت اللہ سیستانی صٲب فرماوان، ییٚلہِ تُہۍ گژھان چھِو مارکس منٛز، پتہٕ ونیو تۄہہِ کانٛہہ تُہۍ کوٚت چھِو گژھان؟ دٔپۍزٮ۪س، یہِ ؤنۍزٮ۪س أسۍ چھِ مارکس منٛز گژھان، دٔپۍزٮ۪س أسۍ چھِ گژھان کربلا۔ أسۍ کوٚت چھِ گژھان؟ کربلا کیٛاہ میٖنٕز گوٚو؟ کربلا گوٚو حقس تہٕ بٲطلس۔ کربلاہس منٛز اگر أسۍ کرو ییٖژاہ مارسی، ییٖژاہ مجلس، اگر تبدیلی یی، تیٚلہِ چھِ أسۍ کامیاب۔ اگر نہٕ تبدیلی یی، تیٚلہِ چھِنہٕ أسۍ کامیاب۔ کیٛاہ مےٚ کوٚر راتھ أکِس جایہِ یُتُے یوت عرض، أکِس مجلِس منٛز کوٚر مےٚ عرض، أکِس ماجہِ گوٚو دۄدٕ وارِ منٛز خوٗنہٕ قطرٕ اکھ۔ اَسہِ چھُنہ لگان کُنہِ ساتہٕ، اَسہِ چھُ ماجٮ۪ن بیٚنٮ۪ن لگان، پتہٕ آسان گٲو دۄد ہٮ۪وان، اَتہِ چھُ گژھان خوٗنہٕ قطرٕ اکھ کَتھ منٛز؟ دۄدٕ وارِ منٛز۔ اگر اَتھ دۄدٕ وارِ منٛز خوٗنہٕ قطرٕ گوٚو، دۄد چھا پاک کِنہٕ دۄد چھُ نجس؟ اَسہِ کیٛاہ پَزِ کَرُن؟ آز کل چھِ گرن منٛز ییٖژاہ پریشر ترٛوومُت بچن کورٮ۪ن، تِم چھِنہٕ بہران وننس۔ مگر تُہۍ ؤنِو انشاءاللہ، اکھ وقت آسہِ تُہۍ ٲسِو پرٛٮ۪تھ گرچہِ نۄشہِ۔ تُہنٛدٮ۪ن گرن منٛز اگر یُتھ خوٗنہٕ قطرٕ گوٚو، یکدم گژھِ دۄدٕ وول نہ یِوان ژھٕنٕنۍ ترٛٲوِتھ۔ کیٛازِ گژھِ نٮ۪بر ژھٕنٕنۍ ترٛٲوِتھ؟ پتہٕ ونان اکھ بیٛاکھ، ییٚمِس چھِ آسان دٮ۪ماغ برابر، ییٚمۍ کورِ کیٛاہ کوٚر؟ ییٚمہِ ساتہٕ چھےٚ دوٚپمَس، نہ، مےٚ چھُ دٮ۪ماغ برابر۔ فرموو امام جعفر صادق علیہ السلام تقلید منٛز چھُ لیکھِتھ، اگر عینِ نجس گوٚو خوٗن، اگر یہِ اتھ منٛز گژھِ، لہذا یہِ چھُ ژھٕنُن۔ وۄنۍ دَپان سِنہِ لیٚجہِ منٛز گوٚو خوٗنہٕ قطرٕ، سِنہِ لیٚجہِ منٛز۔ مگر اتھ گوٚو بویلِنگ پوینٹ 200۔ بویلِنگ پوینٹ میٖنٕز گوٚو، ییٚمہِ ساتہٕ اکھ گرٛکھ یی سیوٚد، یُتھُے باسان دۄد پیوٚو پتھر، یا سیُن ہسا ہیٚیہِ وۄنۍ پتھر پیوٚن، رس ہیٚیہِ پتھر، اتھ چھِ ونان ہاٹ پوینٹ۔ یہِ اتھ گوٚو وۄنۍ 200 پوینٹ، پتہٕ گوٚو 300 پوینٹ، مگر اتھ منٛز گوٚو خوٗنہٕ قطرٕ۔ یہِ سیُن چھا پاک کِنہٕ نجس؟ گوٚو یہِ سیُن تہِ چھُ، گوٚو اگر 1000 گرٛکھ تہِ دِموس، توتہِ چھُ یہِ سیُن۔ اگر أسۍ آز کہِ برونٛہہ 40 وُہرۍ پرٛژھو یہِ، سُہ ہیٚکیٛاہ جواب ؤنِتھ؟ ہیٚکیٛاہ ؤنِتھ جواب؟ لہذا تقلید چھِ یِہوٚے، تہٕ امام سٕنٛز پہچان گٔے یِہوٚے، امام سٕنٛدِس نقشِ قدمس پٮ۪ٹھ۔ توے چھِ بس لاسٹ پٮ۪ٹھ زٕ کتھٕ کہِ خوش قنیٖز چھِ فاطمہ زہرا سلام اللہ، ییٚتہِ چھِ اَسہِ کورِ ساروی کھۄتہٕ زیادٕ پران۔ بہٕ چھُس تمام کورٮ۪ن گُزٲرِش کران، پننٮ۪ن کورٮ۪ن، یہِ چاہے پوٗنٛژِم پاس چھےٚ یا چہارُم چھےٚ یا اَمہِ پتہٕ نیران مکتب منٛز، مگر یِمن گژھِ کردار روزُن ہایر سیکنڈری منٛز تہِ سُے، یِمن گژھِ کالجس منٛز تہِ یی۔ ییٚلہِ سۄ کوٗر ییٚتہِ نیرِ، پتہٕ آسہِ گرِ نیران سکوٗل، تتہِ آسہِ نیران کالج، تتہِ آسہِ نہٕ پتہٕ کالجس منٛز، کیازِ پتہٕ چھُ یہِ کران تَمہِ درسُک ناو تہِ بدنام، یہِ چھُ کران تَمہِ علاقُک ناو تہِ بدنام۔ اگر یہِ ویل کیریکٹر روٗد، اتھ چھُ لیکھِتھ، wealth is lost, nothing is lost۔ دولت چھُنہٕ کِہیٖنۍ، یہِ چھَنہٕ روزوٕنی کٲنٛسہِ۔ فرمان امام جعفر صادق علیہ السلام، یہِ دولت چھےٚ کیٛاہ؟ دولت چھےٚ میراث کٕمن ہٕنٛز؟ فرعون سٕنٛز، نمروٗد سٕنٛز، شداد سٕنٛز۔ علم چھُ میراث پیغمبرن ہُنٛد۔ أسۍ کیٛاہ کرناوان ییٚتہِ؟ پیغمبرن ہُنٛد میراث۔ دَپان، wealth is lost, nothing is lost. Health is lost, something is lost. اگر صحت بگڑِ اِنسان، کیٛاہ تام روٗد۔ Character is lost, everything is lost. کردار مۄکلیو سورُے۔ توے چھُم عرض، اگر تُہۍ یِہوٚے کتھ چھِ مےٚ تۄہہِ عرض کرٕنۍ، ییٚمہِ ساتہٕ مکتب گٔژھِو، وتہِ پٮ۪ٹھ آسیو کٔنۍ، وتہِ پٮ۪ٹھ آسہِ کوٚنٛڈ، وتہِ پٮ۪ٹھ آسہِ کٲنٛسہِ ژھۄٹھ ترٛوومُت، کمال چھُ سۄ کوٗر چھےٚ پٔتۍ پٲٹھۍ کٔنِتھ ییٚتہِ فاطمہ زہرا سلام، تُہۍ روزن یہِ کوٚنٛڈ تُلہِ تھوٚد، یہِ کٔنۍ تُلہِ تھوٚد، یہِ تھایہِ سایڈس۔ کیٛازِ قرآنس منٛز چھُ لیکھِتھ، فمن یعمل مثقال ذرة خیرا ومن یعمل مثقال ذرة شرا۔ اکھ رژھا کرکھ نیکی تہٕ برونٛہہ کنہِ، اکھ رژھا کرکھ بدی تہٕ۔ مےٚ چھُ لاسٹس پٮ۪ٹھ یہِ دعا اکھ پرُن، کیٛازِ مےٚ چھُ واریاہ ہسپتالس منٛز واریاہو بٮ۪مارو کوٚرمُت التماس۔ تہٕ اَسہِ چھِ پننِس گامس منٛز تہِ واریاہ بٮ۪مار، یتھ مجلِس منٛز چھِ بٮ۪مار۔ بٮ۪مار گوٚو، أسۍ چھِ أڑۍ روحٲنی بٮ۪مار، أڑۍ چھِ جسمٲنی بٮ۪مار۔ جسمٲنی بٮ۪مار چھُ سہل، روحٲنی بٮ۪مار چھُ خطرناک۔ واریاہو چھُ التماس دعا کوٚرمُت۔ أسۍ پرو دعا اکھ، کیٛازِ سٲری پٔرِو، کیٛازِ اتھ چھُ لیکھِتھ کہِ اگر یہِ 12000 لٹہِ پرو، أسۍ پرو یہِ 12 لٹہِ۔ سٲری مومن پرن 12 لٹہِ۔ پتہٕ کرو، گۄڈٕ تہِ پرو پانٛژھ صلوات، پتہٕ پرو یہِ دعا، تمہِ پتہٕ پرو پانٛژھ صلوات۔ کیٛازِ ییٚتہِ چھُ یَتھ تہِ دُعاہَس منٛز گۄڈٕ تہِ درود محمد تہٕ آلِ محمدن پٮ۪ٹھ سوزو تہٕ ٲخرس پٮ۪ٹھ تہِ درود سوزو۔ منٛز باگ کرو دُعا، سُہ دُعا چھُنہٕ رد گژھان۔ یہِ چھُ فرمان پانہٕ امام جعفری۔ تَوَے چھُ ییٚتہِ مجلِس منٛز ییٚلہِ تہِ گٔژھِو، گۄڈٕ ٲسۍزیو صلوات پران، توٚتام ٲسۍزیو نہٕ نیران تَمہِ مجلِس منٛز، یوٚتام نہٕ ٲخرس پٮ۪ٹھ صلوات ٲسِو پران، اَدٕ ٲسۍزیو تَمہِ مجلِس منٛز۔ پتہٕ اگر نہٕ پننیو عملو سۭتۍ دُعا گژھِ قبوٗل کینٛہہ، مگر 14 محرم چھِ سُفٲرِش کران پروردگارس، سانٮ۪ن مُشکلاتن چھُ آسان۔ أسۍ پرو بآوازِ بُلند سٲری پانٛژھ صلوات۔ وۄنۍ اوس وۄستادِ محترم فرماوان، ییٚمہِ درسگاہ چھِ زٕ کورِ، یِم زَن اَسہِ بٮ۪مار چھِ۔ اَکھ تمام بٮ۪مارن ہٕنٛدِ شفایابی خٲطرٕ، یِم کائناتس منٛز چھِ، یِم وٕنکٮ۪ن علیٖل بٮ۪مار چھِ یا کانٛہہ تہِ بٮ۪مار، بیٚیہِ پننہِ خٲطرٕ۔ اَسہِ کوٚر صلوات پانٛژھ، تِہُنٛد نظرِ تل تھٲوِتھ، بہٕ پرٕ دُعا، تُہۍ تہِ پٔرۍزیو سٲری یہِ دُعا۔ یہِ چھِ لۄکٕٹ آیات، یہِ پرو أسۍ سٲری، مگر سٲری پرو بیک آواز۔ اگر اتھ منٛز کٲنٛسہِ اثر دِلس منٛز گژھِ ماجہِ بیٚنہِ کورِ، مُمکِن چھُ تٔمۍ کہِ أچھ قطرٕ سۭتۍ بخشہِ پروردگار تمام بٮ۪مارن شفا۔ أمن يجيب، أمن يجيب، أمن يجيب المضطر إذا دعاه ويكشف السوء. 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 أمن يجيب المضطر إذا دعاه ويكشف السوء.